لگاؤ پری پری نبی تاجدارس لگاؤ پری پری نبی تاجدار یہ اٹھاٹھ نبی آچ اسی انتظارس یہ اٹھاٹھ نبی محبت سان لگاؤ پری پری نبی تاجدارس لگاؤ پری پری نبی تاجدارس یہ اٹھاٹھ نبی آچ اس انتظارس یہ اٹھاٹھ نبی حضورو چھ تھپ لائمز اس قرارس حضورو چھ تھپ لائمز اس قرارس یہ اٹھاٹھ نبی آچ اس انتظارس یہ اٹھاٹھ نبی آچ دپس اگر تو ہی سون جگر سان فلحن اگر تو ہی سون جگر سان فل اگر تو ہی سون اسے دد بلہن اگر تو ہی سون اسے دد بل اگر نہیں سپد مت اتھ امارس اگر نہیں سپد مت اتھ امارس یہ اٹھاٹھ نبی آچ اس انتظارس یہ اٹھاٹھ نبی آچ کریو آسین کن نگاہ کرم توہ کریو آسین کن نگاہ کرم کریو اس عنایت تلیو از قلم توہ کریو اس عنایت تلیو از قلم سہارا دیو آگ پرت بے سہارس سہارا دیو آگ پرت بے سہارس یہ اٹھاٹھ نبی چھ اسی انتظارس یہ اٹھاٹھ نبی مدینہ گژھو اس بنے آگ یاری مدینہ گژھو اس بنے آگ یار چھ آمد سمت اس حلم داری داری چھ آمد سمت اس حلم داری داری وچھاو گنبدس کن وچھاو پرت مینارس وچھاو گنبدس کن وچھاو پرت مینارس یہ اٹھاٹھ نبی آچ اس انتظارس یہ اٹھاٹھ نبی محبت سان سری بچ ونج پریو زنیو یقین کہ یمن عالمن چھ گوش تھوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم غریبی چھ وچھے ہو اچھو اس مدینہ غریبی چھ وچھے ہو اچھو اس مدینہ چھپوز تور واتت چھ شہلان سینہ چھپوز تور واتت چھ شہلان سینہ خدایا یہ کت لکھت سانس ستارس خدایا یہ کت لکھت سانس ستارس یہ اٹھاٹھ نبی چھ اسے انتظارس یہ اٹھاٹھ نبی آچ مدینک ہوا تی مدینک سماحول مدینک ہوا تی مدینک سما یمو اس مدینہ مدینس برو لول یمو اس مدین مدینس برو تتیچ مچ تبرک دوا پرت بیمارس تتیچ مچ تبرک دوا پرت بیمارس یہ اٹھاٹھ نبی چھ اسی انتظارس یہ اٹھاٹھ نبی دبس یا رسول اللہ یا رسول اللہ چھ روزان سری پریشان اکثر چھ روزان سری پریشان اکثر تہند امتی اس چھ حضرت نظر کر تہند امتی اس چھ حضرت نظر چھ آمد برس تل سمیت زار پارس چھ آمد برس تل سمیت زار پارس یہ اٹھاٹھ
نبی چھے اسی انتظار سیو ٹاٹھ نبیات انیو یور تشریح پراو نات سری انیو یور تشریح پراو نات سری درودہ پراو اسونان لکھ زپری درودہ پراو اسونان لکھ زپری نبی سب محبوب پروردگارس نبی سب محبوب پروردگارس یہ ٹاٹھ نبی چھے اسی انتظار سیو ٹاٹھ نبیان مدینہ میں ستے لٹنیو آگ میانے مدینہ میں ستے لٹنیو آگ سری مدینہ میں ستے لٹنیو آگ میانے مدینہ میں ستے لٹنیو آگ میان تو ست وی لٹو کہہ دیو آگ میانے تو ست وی لٹو کہہ دیو آگ میان شرپن گسی غمگین مدنی مزارس شرپن گسی غمگین مدنی مزارس یہ ٹاٹھ نبی آچ اس انتظارس یہ ٹاٹھ نبی آچ اس انتظارس لگاؤ پر پری نبی تاجدارس لگاؤ پر پری نبی تاجدارس یہ ٹاٹھ نبی آچ اس انتظارس یہ ٹاٹھ نبی آچ اس وصلی اللہ تعالی علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین.